ٹایٹل وٕچھِ، پوزیشن وٕچھِ، لون وٕچھِ، اگر یِم چیٖز وٕچھِ، یہِ گژھِ نہٕ کُنہِ مُشکلس منٛز مُبتلا۔ اونر چھُ آسان، تٔمِس چھِ باضٲبطہٕ پاور آف اٹارنی أمِس دِنۍ کہِ ژٕ ہسا ہٮ۪کَکھ میون زٔمیٖن ڈیولپ کٔرِتھ، یہِ ہسا ژٕ کنسٹرکشن کٔرِتھ یا کینٛہہ کٔرِتھ اَتھ پٮ۪ٹھ، تَتھ صوٗرتَس منٛز ہیٚکہِ سُہ کٔرِتھ۔ السلام علیکم ظہور صاحب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ Welcome to Kashmir Real Estate Podcast, powered by Kashmiri Realtor. So, ہم آپ سے جاننا چاہتے ہیں کہ ہمارے ویورز کے لیے that who you are, a brief introduction about yourself, your company, and what we will be talking about today. مےٚ چھُ ناو ظہوٗر احمد شیخ، بہٕ چھُس from Legal Chamber, Advocates Legal Chamber. اَسہِ چھُ آفِس برٛین، نِیر J&K bank. تہٕ بیٚیہِ چھُ اَسہِ پانٛدرِ آفِس، تہٕ بیٚیہِ چھُ اَسہِ پانٛت چوک آفِس۔ أسۍ چھِ فرم اکھ کٲم کران، عبدالمجید زرگر ایڈوکیٹ، مشتاق احمد بٹ ایڈوکیٹ، اویس ریاض، یہِ چھُس بہٕ تِمن سۭتۍ آسان۔ سو، أسۍ پرٛژھو تۄہہِ کہِ یُس تۄہہِ کشمیٖر ریئل ایسٹیٹ بارے منٛز، تہٕ تۄہہِ کیٛاہ چھُ تَتھ خٲطرٕ پوٚرمُت، تۄہہِ کۭژاہ، مطلب، کۭتٮ۪ن ٹرانزیکشن چھِو کٔرمٕتۍ، مطلب، کِتھ کٔنۍ چھِو تُہۍ ٹرانزیکشن کران لُکن سۭتۍ in terms of Kashmir real estate؟ عام طور پر چھِ ییٚتہِ رجسٹرڈ ریئل اسٹیٹ کِہیٖنۍ، یِم چھِ یِمے بروکرس کینٛہہ، یِم چھِنہٕ آسان رجسٹرڈ کینٛہہ۔ کانٛہہ کانٛہہ ما آسہِ، باقٕے چھِ یِم وِدآوُٹ لائسنس ہولڈرس آسان، یِمن چھَنہٕ رجسٹریشن آسان کِہیٖنۍ۔ اوکے۔ سو اگر أسۍ وٕچھان چھِ، تۄہہِ نِش چھا لُکھ یِوان for in terms of registration, sale deed؟ بِلکُل، بِلکُل۔ ویریفِکیشن؟ بِلکُل، بِلکُل چھِ یِوان۔ سیل ڈیٖڈ خٲطرٕ چھِ یِوان یا باقٕے ڈاکومٮ۪نٛٹس خٲطرٕ چھِ یِوان۔ یِمن أسۍ تَتہِ کمپنی چھِ دِوان یا باقٕے کٲم چھِ کران تِمن بَڑٕ آسٲنی سان۔ اوکے۔ سو اَسہِ چھِ کینٛہہ سوالات یِم أسۍ انشاء اللہ پننٮ۪ن ویورسن خٲطرٕ تھاوو۔ سوالات چھِ یِتھ کٔنۍ کہِ یُس أسۍ، یِم آسن کینٛہہ سیگمنٹس منٛز مےٚ ڈِوایڈ کٔرمٕتۍ، تہٕ گۄڈٕنیُک سیگمنٹ یُس بہٕ پرٛژھٕ تۄہہِ تہِ، سُہ آسہِ بیسِک سیگمنٹ۔ بیسِک سوالات کہِ کٔشیٖرِ منٛز کُس ہیٚکہِ زٔمیٖن ہٮ۪تھ، مطلب، تَتھ خٲطرٕ کیٛاہ گژھن لیٖگل اَسہِ پاسِبِلٹیٖز آسٕنۍ، اگر مےٚ زٔمیٖن آسہِ کٔشیٖرِ منٛز ہیوٚن، کیٛازِکہِ یہِ چھُ اکھ کامن سوال، who can buy a land in Kashmir؟ کشمیٖرَس منٛز ہیٚکہِ سُے زٔمیٖن ہٮ۪تھ یُس کشمیٖرُک، J&K یُک روزن وول آسہِ۔ سُہ ہیٚکہِ کشمیٖرَس منٛز زٔمیٖن ہٮ۪تھ۔ اوکے۔ اور ییٚمِس وۄنۍ کانٛہہ سٔروِس ٲس ییٚتہِ کَرٕنۍ یا کانٛہہ ییٚتہِ نَس سُہ 12 ؤری یا 10 ؤری آسن ییٚتہِ گٔمٕتۍ روزمٕتِس، تٔمِس آسہِ ڈومِسایل سرٹیفکیٹ، سُہ ہیٚکہِ یہِ زٔمیٖن ہٮ۪تھ۔ اوکے، اگر أسۍ وٕچھان چھِ، یُس یہِ کشمیٖر منٛز گوٚو اَسہِ ایبروگیشن آف آرٹیکل 370 تہٕ 375A، تَتھ دوران چھِ أسۍ واریاہ مِسکانسیپشنز کہِ ییٚتہِ ہسا ہیٚکہِ کانٛہہ تہِ زٔمیٖن ہٮ۪تھ۔ نہ، کانٛہہ تہِ ہیٚکہِ نہٕ زٔمیٖن ہٮ۪تھ کینٛہہ، خٲلی ہٮ۪کن J&K ہٮ۪تھ، بیٚیہِ یِمن 10 ؤری آسن ییٚتہِ گٔمٕتۍ، سُہ گژھِ آسُن تٔمِس اِشوٗ گٔمٕژ ڈومِسایل سرٹیفکیٹ۔ اوکے، ییٚمِس ڈومِسایل سرٹیفکیٹ آسہِ، سُے ہسا ہیٚکہِ اکھ نفر زٔمیٖن ہٮ۪تھ۔ آ، بیٚیہِ کٔشیٖرِ ہِنٛدۍ یِم روزن وٲلۍ آسن J&K۔ سو اَتہِ چھِ، یُس أسۍ وٕچھان چھِ آرٹیکل 35A، أسۍ چھِ وَنان یِم ہسا ایگریکلچر لینڈ تہٕ نان ایگریکلچر لینڈ چھِ، تَتھ منٛز چھِ واریاہ ڈایورسفِکیشنز یِوان۔ لُکھ چھِ، تِم ہسا ہٮ۪کن، مطلب، یِم أسۍ وٕچھان چھِ آوُٹ سایڈر، آوُٹ سایڈر یُس آسہِ آوُٹ آف J&K، سُہ ہیٚکیٛاہ کٔشیٖرِ منٛز زٔمیٖن ہٮ۪تھ؟ مےٚ ووٚن نا گۄڈٕنیتھٕے کہِ تٔمِس گژھن آسٕنۍ 10 ؤری ییٚتہِ یا سٔروِس کران یا روزان، پتہٕ گژھِ تٔمِس آسٕنۍ اِشوٗ گٔمٕژ J&K یَس ڈومِسایل سرٹیفکیٹ، سُہ ہیٚکہِ ہٮ۪تھ۔ Okay, perfect. سو گوٚو سُہ ہیٚکہِ ایگریکلچر لینڈ تہِ ہٮ۪تھ تہٕ نان ایگریکلچر لینڈ تہِ۔ ایگریکلچر لینڈ ہیٚکہِ نہٕ سُہ ہٮ۪تھ کِہیٖنۍ، تِکیٛازِ سُہ گژھِ آسُن ایگریکلچرس سۭتۍ وابستہٕ تھاوان۔ تٔمۍ سٕنٛز فیملی گژھِ آسٕنۍ ایگریکلچرس سۭتۍ وابستہٕ تھاوان۔ یُس ایگریکلچر فیملی سۭتۍ وابستہٕ آسہِ تھاوان، سُے ہیٚکہِ ایگریکلچر لینڈ ہٮ۪تھ۔ Okay, okay. سو اکھ نارمل سوال پرٛژھٕ بہٕ یِتھ کٔنۍ کہِ یُس اکھ کامن سوال چھُ اَسہِ، اگر مےٚ، فار ایگزامپل، مےٚ وٕچھ کُنہِ جایہِ زٔمیٖن، کانٛہہ اکھ واریاہ اَصٕل زٔمیٖن، یہِ چھُ پہاڑس پٮ۪ٹھ، اَتھ چھُ بَڑٕ لیک وِو چھُ، باقٕے چیٖز چھِ، یہِ کھوٚت مےٚ پسنٛد، ییٚلہِ بہٕ چھُس چاہان اَتھ منٛز اِنویسٹ کَرُن، یا بہٕ چھُس چاہان بہٕ ہٮ۪مہٕ ہا یہِ فِلحال، پَتہٕ وٕچھوس کیٛاہ کیٛاہ کَرو۔ تَتھ خٲطرٕ کیٛاہ کیٛاہ چیٖز چھِ مےٚ کَرٕنۍ سُہ زٔمیٖن وٕچھنہٕ خٲطرٕ، یہِ چھا لیٖگلی فِٹ، ٹھیٖک چھا، یا ییٚمہِ سۭتۍ بہٕ سیف روزٕ، سُہ گژھِ نہٕ مےٚ پرابلم گژھٕنۍ پگاہ، اگر بہٕ سُہ زٔمیٖن ہٮ۪مہٕ وٕنکیٚس یا بروکر تھرٛوٗ ہٮ۪مہٕ ہا یا ڈایریکٹ ہٮ۪مہٕ ہا، تہٕ بہٕ کیٛاہ کیٛاہ چیٖز چھِ کَرٕنۍ ایز اےٚ لا، ییٚمہِ سۭتۍ بہٕ بَچہٕ؟ ساروی کھۄتہٕ برونٛٹھ وَنہٕ بہٕ، بروکر تھرٛوٗ گژھِ نہٕ زٔمیٖن ہیوٚن کِہیٖنۍ، تِکیٛازِ یہِ چھُنہٕ اونر آف لینڈ آسان کینٛہہ، اونرشِپ چھَنہٕ آسان أمِس کِہیٖنۍ۔ ٹھیٖک۔ تہٕ کوٗشِش گژھِ کَرٕنۍ ہمیشہِ کہِ اَمہِ زٔمیٖنُک اونر وٕچھُن یہِ کُس چھُ۔ اوکے۔ تٔمِس سۭتۍ کَتھ باتھ کَرٕنۍ۔ ٹایٹل وٕچھُن، أمِس چھا ریونیو ڈپارٹمنٹس منٛز أہنٛدِ ناو ٹایٹل، تہٕ بیٚیہِ پوزیشن چھا أمِس۔ اوکے۔ گٔے یِم زٕ چیٖز چھِ مسٹ۔ ترٛیٚیِم، أمۍ ما چھُ اَتھ منٛز فاینانس کینٛہہ کوٚڑمُت۔ اوکے۔ لون وون ما چھُن کوٚڑمُت کُنہِ بینکس وینکس منٛز۔ یِم ترٛےٚ چیٖز گژھن اہم گۄڈٕ یِنۍ وٕچھنہٕ۔ ٹھیٖک۔ اگر أسۍ سوال چھُ مےٚ اَتھ منٛز نیران گۄڈٕنیُک سوال کہِ یُس أسۍ یہِ لون چھِ وٕچھان، اَتھ کۄس سرٹیفکیٹ چھِ أسۍ وَنان، اَتھ کۄس چیٖز چھِ یِوان، ییٚمہِ سۭتۍ أسۍ یہِ وٕچھِتھ ہٮ۪کو کہِ یہِ اَتھ چھا لون کِنہٕ نہ؟ ترٛٮ۪نوَے چیٖز ہٮ۪کو أسۍ وٕچھِتھ، یِم کنسٔرن یُس پٹوٲری حلقہ چھُ آسان، تحصیل آفِس۔ تحصیل آفِس یا پٹوٲری حلقہ یُس آسہِ، تٔمِس سۭتۍ کنٹیکٹ کَرُن، تٔمِس وَنُن، "تَلہٕ سا یَتھ کھَس نمبرَس دِ مےٚ نظر، مےٚ ہسا چھُ یہِ ہیوٚن، یَتھ چھا ٹایٹل أمۍ سُنٛدُے، یَتھ ما چھُ لون کینٛہہ"، تہٕ بیٚیہِ چھُ وٕچھُن پوزیشن چھا أمۍ سٕے۔ اوکے۔ اکھ سوال چھُ مےٚ، کیازِ کہِ یُس تۄہہِ ووٚنوُ تۄہہِ بروکر سۭتۍ کٲم نہٕ کرٕنۍ، تہٕ اتھ منٛز کیٛاہ چھِ مسکنسیپشن؟ مطلب، تُہۍ کیٛاہ چھِو وَنان، اِنسان گژھِ نہٕ بروکر سۭتۍ کٲم کرُن؟ اگر أسۍ بروکرس سۭتۍ کانٛہہ ایگریمنٹ کرو، یہِ چھُنہٕ ویلِڈ کِہیٖنۍ۔ اوکے۔ تِکیازِ یہِ چھُنہٕ اونر آف the property آسان کِہیٖنۍ۔ ٹھیٖک، ٹھیٖک۔ أسۍ ہٮ۪کو ایگریمنٹ تٔمِس سۭتۍ کٔرِتھ، یُس اونر آف the land آسہِ۔ تُہۍ چھِو وَنان سیل ایگریمنٹ؟ سیل ایگریمنٹ، آ۔ کانٛہہ تہِ ڈاکومنٹ، کینٛہہ تہِ کرو، سُہ گژھِ اَسہِ کرُن رجسٹرڈ اونرس سۭتۍ۔ رائٹ۔ چوٗنٛکہِ اگر أسۍ بروکرس سۭتۍ کتھ کرو، پگاہ چھنہٕ اسہِ تھپھ بروکرس کِہیٖنۍ۔ ٹھیٖک۔ اونرس چھےٚ کانٛہہ تھپھ۔ ٹھیٖک۔ اگر بہٕ تۄہہِ ونو، کٔشیٖرِ منٛز ہسا آو ڈیولپمنٹ ییٚمہِ حساب کہِ کٔشیٖرِ منٛز چھِ وۄنۍ رجسٹرڈ فرمز نیران، یِم حظ بروکر چھِ آسان، کیازِ کہِ یُس تہِ اکھ اونر چھُ آسان، سیلر چھُ آسان، بیٚیہِ بایَر چھُ آسان، یِم ہٮ۪کن نہٕ پانے عام سمکھِتھ کِہیٖنۍ، کیازِ کہِ گۄڈٕ ٲسۍ ہمساین ہٮ۪وان یا ٲسۍ رِلیٹِوز منٛز ٲسۍ زٔمیٖن ہٮ۪وان۔ گۄڈٕ ٲسۍ نہٕ أسۍ ہٮ۪کان، اکھ اونر اگر اَسہِ کرُن آسہِ، اَسہِ ٲسۍ محلس منٛز، أسۍ ٲسۍ نہٕ محلہٕ نٮ۪بر نیران۔ مگر وِد ڈایورسفِکیشن یُس أسۍ دۄہ کھۄتہٕ دۄہ یِوان چھِ، أسۍ چھِ، اکھ چھُ سرینگرُک باشندٕ گژھان بارہمولہ زٔمیٖن ہیٚنہِ، اَتیُک پتہٕ یہِ لینڈ لارڈ ژھانڈُن چھُنہٕ سہل کتھ آسان کِہیٖنۍ۔ پتہٕ چھِ أسۍ وَنان، نسا، اَسہِ ہسا گژھِ بروکر آسُن کانٛہہ نفر، یُس منٛزباگ اَسہِ اَتھ ڈیٖل کرناوِ ہا، یُس منٛزباگ اَسہِ ڈاکِمٮ۪نٹیشن کرِ ہا، یُس منٛزباگ اَسہِ باقٕے اَتھ یِم پروسیس چھِ سُہ کرِ ہا، سو that یُس یہِ سیلر تہٕ بایَر چھُ، یہِ ہسا روزِ ہا سیف۔ ٹھیٖک چھا؟ مگر یِم کمپنیز چھِ، they are all registered firms now۔ RERA آو کٔشیٖرِ منٛز، یُس اکھ ریئل ایسٹیٹ ریگولیشن اتھارٹی چھِ، تَمہِ سۭتۍ چھِ اکھ چیٖز گژھان کہِ یُس یہِ بروکر آسہِ، یہِ ہسا آسہِ اکھ فرم یُس رجسٹرڈ آسہِ تھرٛوٗ گورنمنٹ۔ یہِ ہسا ہیٚکہِ نہٕ، یُس تۄہہِ ووٚنوُ اصل چیٖز کہِ یہِ چھُنہٕ اونر آسان امہِ زٔمیٖنُک کِہیٖنۍ، مگر یُس یہِ بروکر چھُ آسان، أمِس چھِ آسان اونرس سۭتۍ تہِ ڈیٖلِنگ، أمِس چھِ آسان بایرس سۭتۍ تہِ ڈیٖلِنگ۔ سو تہِ ہیٚکیٛاہ اصل، مطلب، یہِ ہیٚکہِ بروکر تھرٛوٗ زٔمیٖن ہٮ۪تھ یا زٔمیٖن کٕنِتھ، مگر اگر کانٛہہ تہِ ڈاکومنٹیشن آسہِ کرٕنۍ، یہِ گژھِ تھرٛوٗ کرُن اونر۔ Through owner. آ۔ Directly with owner. آ۔ بروکر چھُ منٛزباگ، سُہ کرِ کتھ ہُمۍ سٕنٛدِ طرفہٕ، ییٚمہِ سٕنٛدِ طرفہٕ، ییٚمہِ سٕنٛدِ طرفہٕ۔ تہٕ مگر ڈاکومنٹیشن یۄس چھِ، سۄ گژھِ گژھٕنۍ تھرٛوٗ اونر، رجسٹرڈ اونر۔ وۄنۍ روٗد سوال، رجسٹرڈ یِم چھِ ریئل ایسٹیٹس یِم رجسٹرڈ آسان، اگر تِم رجسٹرڈ آسان، تِہنٛدِ ذٔریعہٕ ہیٚیہِ تتھ چھُنہٕ پرواے کینٛہہ، تِکیازِ تِمن تہِ چھےٚ تھپھ۔ رائٹ۔ تِمن چھےٚ رجسٹریشن آسان، تِمن چھُ باقٕے قٕصہٕ آسان۔ تہٕ ہٮ۪نہٕ وول گژھِ آسُن، یہِ مےٚ گۄڈٕنیتھٕے ووٚن کہِ یہِ گژھِ آسُن، کنفرم گژھِ أمِس گژھُن کہِ یہِ ٹایٹل چھا أمۍ سُنٛد، ییٚمِس بہٕ زٔمیٖن ہٮ۪وان چھُس، تہٕ بیٚیہِ پوزیشن چھا أمۍ سٕنٛز، بیٚیہِ لون ما چھُ، یِم چھِ اہم کتھ۔ یِم چیٖز چھِ اَسہِ کینٛہہ گۄڈٕنیتھ وٕچھِنۍ، سو that اگر اَسہِ مےٚ کانٛہہ زٔمیٖن اگر ہیوٚن آسہِ، اگر مےٚ کانٛہہ زٔمیٖن پسنٛد کوٚر، مےٚ چھِ یِم چیٖز ویرِفاے کرٕنۍ۔ مگر أسۍ چھِ وٕچھان عام طور پہ یِم أسۍ عام طور پہ زندگی یا کہِ مطلب أسۍ ییٚلہِ ٹرانزیکشن چھِ کران، أسۍ چھِنہٕ زیادٕ پریفر کران اِن ٹرمز آف لائر کینٛہہ۔ ٹھیٖک چھِ حظ؟ أسۍ، we are master of all۔ أسۍ کٲشِرۍ یُس آسان چھِ، أسۍ چھِ وَنان اَسہِ چھِ سورُے کینٛہہ پَے۔ یُس مےٚ، مطلب، بہٕ چھُس وٕچھان پَنٕنۍ فیملیز، پَنٕنۍ رِلیٹِوز، پَنٕنۍ neighbours. So we don't prefer to go with the professionals like lawyer. So what we do is, أسۍ چھِ پانَے یِم چیٖز کران۔ تہٕ تُہۍ چھِو ہٮ۪کان یہِ، مطلب، اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ کینٛہہ ؤنِتھ کہِ لایرَس تھرٛوٗ اگر أسۍ گژھو یا ڈایریکٹلی گژھو، اَتھ منٛز ہیٚکہِ فٲیدٕ تہِ ٲسِتھ تہٕ نۄقصان تہِ ٲسِتھ۔ بِلکُل، بِلکُل۔ اَسہِ چھُ کنٹیکٹ کرُن یُس اَمیُک زانن وول آسہِ، لائر آسہِ، پٹِشن رائٹر آسہِ، یِمن سۭتۍ کرو رٲبطہٕ أسۍ، تہٕ یِہنٛدِ ذٔریعہٕ کرو أسۍ ڈاکومنٹ ایگزیکیوٹ۔ یہِ چھُ مسٹ۔ مگر بہٕ چھُس وَنان ویرِفِکیشنس منٛز، تَمہِ سۭتۍ میلیا مےٚ فٲیدٕ کینٛہہ؟ اگر مےٚ زٔمیٖن ہٮ۪نہٕ برونٛٹھٕے بہٕ کرو تۄہہِ سۭتۍ ظہوٗر صٲب کَتھ، مطلب، بہٕ وَنو تۄہہِ جِناب، مےٚ حظ چھُ یہِ زٔمیٖن ہیوٚن، تُہنٛدِ تھرٛوٗ گژھیا مےٚ کانٛہہ سہوٗلیت؟ تۄہہِ چھُو میٲنۍ کَتھ تران، یا بہٕ ہٮ۪کا پانہٕ تہِ ڈایریکٹلی تہِ کٔرِتھ تِم؟ تُہۍ ہیٚکِو ڈایریکٹلی کٔرِتھ، البتہ ڈاکومنٹ چھُو تۄہہِ کَڑناوٕنۍ کنفرم ایڈوکیٹس اَتھِ یا پٹِشن رائٹرس اَتھِ۔ رائٹ۔ کہِ یِم تَتھ حظ، یہِ اگر نہٕ تۄہہِ تَگہِ پَرُن سُہ ڈاکومنٹ، یِم چھِ آسان زیادٕ اُردو پٲٹھۍ، تہٕ تُہۍ ہیٚکِو کنفرم کٔرِتھ یِمن نِش، تَلہٕ حظ یَتھ دِیِو نظر، یہِ چھا صحیح ٹایٹل، یہِ ما چھُ غلط، یہِ کیٛاہ چھُ، تِمن نِش ہیٚکِو تُہۍ کنفرم یہِ کٔرِتھ ہٮ۪نہٕ برونٛٹھ۔ Okay, perfect. سو ظہوٗر صٲب، سوال چھُ یِتھ کٔنۍ کہِ اگر مےٚ اکھ زٔمیٖن پسنٛد آو کُنہِ جایہِ، اگر بہٕ کُنہِ جایہِ گوٚوُس، فار ایگزامپل وُلر لیک گوٚوُس بہٕ، تہٕ مےٚ وُچھ اَتہِ زٔمیٖن اکھ، تہٕ اَتھ پٮ۪ٹھ چھُ اکھ اَصٕل وِیو یِوان مےٚ لیکُک، تہٕ بیٚیہِ چھُ مےٚ یہِ اَصٕل زٔمیٖن پلاٹ یِوان، یہِ ہٮ۪نہٕ خٲطرٕ کیٛاہ کیٛاہ چیٖز چھِ مےٚ کَرٕنۍ legally, so that I will be legally fit، تہٕ بیٚیہِ روزٕ بہٕ سیف، یہِ گژھِ نہٕ مےٚ زٔمیٖن فراڈ نیرُن پگاہ کینٛہہ، یا اَتھ منٛز گژھن مےٚ پرابلم آسٕنۍ کِہیٖنۍ۔ تَتھ خٲطرٕ چھُ بہٕ اکھ بروکر تھرٛوٗ گژھان تٔمِس نِش، تہٕ مےٚ کیٛاہ کیٛاہ چیٖز پٮ۪ن اَتھ خٲطرٕ کَرٕنۍ، so that I will be legally fit، مےٚ کیٛاہ کیٛاہ چیٖز چھِ وٕچھِنۍ سُہ زٔمیٖن ہٮ۪نہٕ برونٛہہ؟ تۄہہِ چھُ سارنٕے برونٛٹھ وٕچھُن کہِ ییٚمِس تُہۍ زٔمیٖن ہٮ۪وان چھِو، یہِ چھا ٹایٹل أہنٛدی ناوٕ؟ اوکے۔ ریونیو ریکارڈس منٛز چھا أہنٛدی ناوٕ ٹایٹل؟ دوٚیِم، پوزیشن چھا أمِس؟ ترٛیٚیِم چھُ تۄہہِ وٕچھُن کہِ أمۍ ما چھُ کُنہِ بینکس منٛز یا کُنہِ ایجنسی منٛز فاینانس کوٚرمُت اَتھ خلاف، یہِ ما چھُ مارٹگیج، یہِ لینڈ ما چھُ مارٹگیج۔ یِم ترٛےٚ چیٖز چھِو تۄہہِ ضروٗری وٕچھِنۍ۔ اوکے۔ سو أسۍ چھِ وٕچھان کہِ یُس أسۍ ڈیٖلِنٛگ چھِ گژھان کٔشیٖرِ منٛز، عام طور پے چھِ أسۍ اکھ بروکر یوٗز کران اَتھ ڈیٖلِنٛگ منٛز، ٹھیٖک چھا؟ سو بروکر کَتھ تحت چھُ اکھ اینٹِٹی تھاوان ریئل ایسٹیٹ ٹرانزیکشنس منٛز، تہٕ کیٛاہ رجسٹرڈ فرمز یِم کٔشیٖرِ منٛز چھِ یا یِم لوکل فرمز چھِ، تہٕ لُکھ کِتھ کٔنۍ گژھن تَمہِ نِش ایویر روزٕنۍ، تَتھ خٲطرٕ ؤنۍ تو اَسہِ کینٛہہ۔ وٕچھ حظ، گۄڈٕنیتھٕے یُس رجسٹرڈ اونر آسہِ لینڈُک، سُہ گژھِ أمِس، یُس یہِ ریئل ایسٹیٹس چھُ کانٛہہ کمپنی چھےٚ، یہِ گژھِ أمِس گۄڈٕ اتھارٹی دیُن، اہن سا، ژٕ ہسا ہٮ۪ککھ ریئل ایسٹیٹس یِم رجسٹرڈ آسن۔ تہٕ تٔمِس گژھِ اتھارٹی سُہ دیُن، اہن سا، ژٕ ہسا ہٮ۪ککھ میون زٔمیٖن یہِ کٕنِتھ، مےٚ ہسا چھُ یہِ زٔمیٖن کٕنُن، ژٕ ہسا ہٮ۪ککھ یہِ کٲنٛسہِ کٕنِتھ۔ تَمہِ پتہٕ ہیٚکِو تُہۍ کٲنٛسہِ سۭتۍ کَتھ کٔرِتھ تہٕ سیل ڈیٖڈ چھےٚ پتہٕ دِنی رجسٹرڈ اونرسٕے۔ نہ، أسۍ چھِ وٕچھان اکھ لیگل اوپینین پرٛژھو أسۍ تۄہہِ اِن ٹرمز آف کہِ ییٚلہِ اکھ بروکر چھُ آسان، تٔمِس کِژھ کیٛاہ لیگل اوپینین گژھِ آسٕنۍ، کیٛازِکہِ تِمن چھا کاونسلز آسان، سٹینڈنگ کاونسلز؟ بِلکُل، بِلکُل چھُ تٔمِس سٹینڈنگ کاونسل، سُہ ہیٚکہِ نہٕ پانہٕ کٔرِتھ یہِ کِہیٖنۍ۔ یا ڈاکومنٹ چیک کَرِ کاونسلٕے۔ لیگل کاونسل یُس آسہِ تِمن، تٔمِس آسہِ ضروٗری، یۄس کمپنی آسہِ ریئل ایسٹیٹٕچ، تِمن آسن ضروٗری ایڈوکیٹس پنٕنۍ یا بیٚیہِ کانٛہہ، کنسلٹ کرن تِم بیٚیہِ کٲنٛسہِ۔ تہٕ تِم کرن چیک ڈاکومنٹن، یِم چھا ٹھیٖک، یِم غلط ما چھِ کینٛہہ، یِم ما چھِ، تِمن چھُ سُہ ضروٗری وٕچھُن آمُت۔ اوکے۔ سو یہِ گوٚو اَسہِ زٔمیٖن کوٚر مےٚ ویرِفاے تھرٛوٗ سٹینڈنگ کاونسل، باقٕے چیٖز، مگر اَتھ دوران چھُس بہٕ وٕچھان مےٚ چھِ اَتھ منٛز کنسٹرکشن کَرٕنۍ، ٹھیٖک چھِ حظ؟ مےٚ چھُ اَتھ منٛز کینٛہہ بَناوُن، مکان بَناوُن، تَتھ خٲطرٕ کِم ڈاکیومنٹس یا تَتھ خٲطرٕ کِم لاز چھِ مےٚ وٕچھِنۍ، so that I can be aware کہِ یہِ زٔمیٖن پٮ۪ٹھ ہسا ہٮ۪کہٕ بہٕ مکان بَنٲیِتھ یا ہوٹل بَنٲیِتھ یا کانٛہہ چیٖز اَتھ پٮ۪ٹھ کنسٹرکٹ کٔرِتھ۔ وٕچھ حظ، کینٛہہ زٔمیٖن چھِ ییٚتہِ بینڈ، خاص کر زعفران کالنی منٛز چھُ، یہِ ہسا یہِ بنان زعفران زٔمیٖن چھُ آسان، تَتھ منٛز چھِ گورمنٹن بین لگٲومٕژ، یَتھ منٛز ہسا ہیٚکہِ نہٕ یہِ کنسٹرکشن کٔرِتھ کِہیٖنۍ۔ یا ٲبی اول چھُ، یا ہارٹیکلچر چھُ، تَتھ منٛز ہسا ہیٚکہِ نہٕ کنسٹرکشن گٔژھِتھ کِہیٖنۍ۔ باقیَس منٛز ہٮ۪کان ژٕ سٲرسٕے کنسٹرکشن کٔرِتھ۔ کینٛہہ ڈیولپمنٹ چھِ، تِمن منٛز چھِ وُلر لیک، یہِ چھِ یِوان WUCMA، اَتھ چھِ یِم، مطلب ایتھورایزیشن یِم اَتھ کران چھِ، تِم کَتھ مُطٲبِق چھِ کُنہِ چیٖزَس، یا أسۍ لاڈا وَنو یا LCMA یَتھ وٕنکیٚس وَنو أسۍ، تِم کیٛازِ چھِ بین تھاوان کہِ بایا یُس أسۍ ڈل لیک چھُ یا یُس وُلر لیک چھُ، اَتھ دوٗر دوٗر یا 500 میٖٹر تام یا کۄس ریگولیشنز چھِ؟ یِمو چھُ سُہ پَنُن یہِ اکھ سسٹم اکھ، لاڈ ٲس وَنہٕ بہٕ۔ یِمو چھُ کہِ ڈل چھُ، ڈلس پتہٕ ہور کینٛہہ 200 میٖٹر چھِ یِم، یِمن انڈر نسا گژھِ نہٕ کنسٹرکشن گژھٕنۍ کِہیٖنۍ۔ سو that یہِ ویٹ لینڈ یُس چھُ، یہِ ہسا گژھِ بچُن، اتھ گژھِ نہٕ پرابلمز گژھٕنۍ کینٛہہ۔ اتھ گژھِ نہٕ پرابلم گژھٕنۍ کینٛہہ۔ ظہور صاحب، ایک سوال ہے ایسا کہ ایک متھ ہے مارکیٹ میں، یا لوگ فیک ڈاکومنٹس میں پڑ جاتے ہیں، فیک ڈاکومنٹ چھِ لوٗکھ وٕچھان یا تِم چھِ کُنہِ سکیمس منٛز گژھان ٹریپ، ٹھیٖک چھا؟ اکھ یہِ اِن ٹرمز آف ییٚلہِ تِم کانٛہہ زٔمیٖن چھِ ہٮ۪وان، تِم چھِ کٲنٛسہِ بروکرس تھرٛوٗ گژھان یا تِم چھِ کٲنٛسہِ اِنفلوینسس منٛز یِوان، تو یِمن چیٖزن نِش بچنہٕ خٲطرٕ، اپارٹ فرام یُس أسۍ لیگل چیک چھِ کران، سُہ اِنسان کِتھ کٔنۍ بچہِ یِمن سکیمزن نِش؟ امہِ برونٛٹھ تہِ ووٚن مےٚ تۄہہِ، یِمن چھُ کنفرم گۄڈے کرُن۔ اگر یِم چیٖز مےٚ ووٚن تۄہہِ، ٹایٹل وٕچھِ، پوزیشن وٕچھِ، لون وٕچھِ، اگر یِم چیٖز وٕچھِ، یہِ گژھِ نہٕ کُنہِ مُشکلس منٛز مُبتلا۔ یُس سکیم چھُ گژھان، فار ایگزامپل، اَکُے زٔمیٖن چھُ یِوان ژۄن نفرن کٕننہٕ۔ تَتھ سۭتۍ چھُ کنسرن پٹوٲری حلقہ یُس آسہِ، تٔمِس سۭتۍ کرٕنۍ کَتھ، تٔمِس نِش چھُ آسان ریکارڈ کہِ یہِ ما چھُ مےٚ، مےٚ ما چھُ کٲنٛسہِ فرد اِشوٗ کوٚرمُت، تہٕ سُہ ہیٚکہِ نہٕ نوٚو فرد اِشوٗ کٔرِتھ کِہیٖنۍ۔ گۄڈٕ چھُ تٔمِس پرٛژھُن، تَلہٕ سا یہِ ما چھُ کٲنٛسہِ ہیوٚتمُت کوٚرمُت، یَتھ ما چھُ فرد گوٚمُت اِشوٗ۔ ظہوٗر صٲب، اکھ سوال چھُ ییٚتٮ۪ن، یہِ فرد یُس اَسہِ چھُ اکھ کامن أسۍ خٲطرٕ، مطلب مےٚ خٲطرٕ تہِ چھُ اکھ نوٚو وٲڈ یہِ فرد۔ یہِ فرد آسان کیٛاہ چھُ؟ یہِ چھُ فرد، أسۍ ٲسۍ اَتھ برونٛٹھ وَنان نقشہِ انتخاب۔ اَتھ منٛز چھِ آسان جمع بندی، اَتھ منٛز چھِ آسان گِرداوری، اَتھ منٛز چھِ آسان فیٖلڈ بُک یا شجرہ عکس آسان۔ تہٕ یِم چیٖز چھِ آسان اَتھ منٛز۔ اَتھ چھُ ناو، اَتھ کیٛاہ چھِ وَنان أسۍ؟ فرد۔ فرد۔ کٲشِر پٲٹھۍ۔ آ۔ ٹھیٖک۔ سو اگر أسۍ کینٛہہ آسہِ وٕچھِنۍ، اگر اَسہِ کانٛہہ ٹرانزیکشن آسہِ اَتھ پٮ۪ٹھ گٔمٕژ، سُہ ہیٚکہِ فردَس پٮ۪ٹھ اَسہِ نیٖرِتھ، اَتھ منٛز ما چھُ کٲنٛسہِ گۄڈٕ ہیوٚتمُت یا کٲنٛسہِ ناوَس ما چھُ یہِ گوٚمُت۔ بِلکُل، بِلکُل۔ پٹوٲرۍ صٲبَس نِش چھُ آسان، کنسٔرن پٹوٲرۍ چھُ آسان، تٔمِس چھُ آسان سورُے ریکارڈ کہِ مےٚ ما چھُ اَتھ فرد اِشوٗ کوٚرمُت اَمہِ برونٛٹھ۔ رائٹ۔ تہٕ یہِ ما چھُ کٲنٛسہِ ہیوٚتمُت یا کُنمُت یا کانٛہہ چیٖز، سُہ نَنہِ تٔمِس نِش ریکارڈَس۔ سوال اکھ چھُ مےٚ یِتھ کٔنۍ، فار ایگزامپل، مےٚ وٕچھ یِہوٚے وُلر لیکُک زٔمیٖن، یہِ وُلر لیکُک زٔمیٖن وٕچھان وٕچھان آو مےٚ آیڈیا کہِ بہٕ ہسا دِمہٕ 10 لَچھ رۄپیہِ ایز اَ ٹوکن اماوُنٛٹ، یہِ ہسا اَتھ گوٚو کینٛہہ اماوُنٛٹ سیٹ، تہٕ اَتھ منٛز دیُت مےٚ یِمن 10 لَچھ رۄپیہِ۔ تہٕ تَتھ خٲطرٕ کیٛاہ لیٖگلی چھُ مےٚ روزُن فِٹ کہِ یِم 10 لَچھ رۄپیہِ چھِ، یِم ہسا چھِ مےٚ سیف، ٹھیٖک چھا؟ بیٚیہِ اگر یِم 10 لَچھ رۄپیہِ دِوان چھِس، اَتھ خٲطرٕ کیٛاہ کیٛاہ گژھٕ بہٕ چیٖز ایز اَن لیٖگلی کَرُن، سو that یِم گژھن مےٚ پگاہ کُنہِ جایہِ واپس یہِ ضایع گژھٕنۍ کینٛہہ، اگر یِم پگاہ ہٮ۪کن کانٛہہ سکیمَس منٛز بہٕ پھٔسِتھ اَتھ منٛز کینٛہہ۔ ییٚمہِ ساتہٕ تُہۍ یا تُہُنٛد ایڈوکیٹ یا پیٹِشن رائٹر آسہِ، سُہ مطمئن گژھِ نہ سا یَتھ چھُ ٹائٹل ٹھیٖک، یہِ ہسا چھُ اوکے، تَمہِ پتہٕ چھُو تۄہہِ گۄڈٕ سٹارٹس أمِس سۭتۍ ایگریمنٹ ٹُو سیل بناوُن۔ اوکے۔ تہٕ تَتھ منٛز ہیٚکِو تُہۍ پیمنٹ أمِس دِنۍ، بیٚیہِ ٹرمز اینڈ کنڈِشنز کیٛاہ آسَن تۄہہِ پانہٕ ؤنۍ، تِم کٔرِتھ۔ تہٕ سُہ ڈاکومنٹ بنایہِ پیٹِشن رائٹر یا ایڈوکیٹ بنایہِ، تہٕ تَمہِ پتہٕ چھُو تۄہہِ أمِس کِتھ پٲٹھۍ آسہِ پیمنٹ دِنۍ، سُہ ہیٚکِو تُہۍ أمِس دِتھ۔ اوکے، سو اگر أسۍ وٕچھو، اَسہِ کٔرۍ کینٛہہ سوال، مطلب تۄہہِ ووٚنوُ وٕنکیٚس ایکسپلینیشن۔ اکھ سوال چھُ مےٚ دٮ۪ماغس منٛز بیٚیہِ یِوان کہِ یہِ جمع بندی أسۍ وَنان چھِ، یُس اَسہِ وٲڈ چھُ، یہِ چھُ اَسہِ مطلب کٲشرِ منٛز واریاہ عام، بٹ what actually is جمع بندی؟ جمع بندی مطلب گوٚو، یہِ چھُ ریکارڈ اکھ، یہِ کٔمۍ سُنٛد زٔمیٖن اوس سٹارٹس، پتہٕ کٔمِس گوٚو یہِ ٹرانسفر، تَمہِ پتہٕ کٔمِس گوٚو یہِ ٹرانسفر۔ یہِ چھِ ڈِٹیلٕز آسان اَتھ جمع بندی منٛز سٲرٕے لیکھِتھ۔ قٕسم لینڈ کیٛاہ چھُ، باقٕے قٕصہٕ کیٛاہ چھُ، کھسہٕ نمبر کیٛاہ چھُ اَتھ منٛز، کھیوَٹھ نمبر کیٛاہ، کھاتہٕ نمبر کیٛاہ چھُ آسان سورُے اَتھ منٛز مینشن۔ اوکے۔ اور وٕنکیٚس کٔمِس اَتھِ چھُ یہِ؟ اوکے۔ اکھ کامن سوال، ملکیت یا زٔمیٖن ہسا چھُ ملکیت، ملکیت زٔمیٖن ہیٚکیٛاہ فراڈ گٔژھِتھ؟ نہ، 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 ملکیت زٔمیٖن گٔے، یا آسہِ أمِس یہِ موروثی وراثت تٔرمٕژ، یا آسہِ أمۍ یہِ مٔلۍ ہیٚژمٕژ۔ اوکے۔ یہِ ملکیت چھِ أتھۍ وَنان کہِ أمِس آسہِ جدن ہٕنٛز یا فادر سٕنٛز ملکیت تٔرمٕژ پانس، یا آسہِ أمۍ مٔلۍ ہیٚژمٕژ، باضٲبطہٕ آسہِ سیل ڈیٖڈ یا گفٹ ڈیٖڈ یا بدل کانٛہہ ڈاکومنٹ رجسٹرڈ آسہِ، تہٕ یہِ چھُ ملکیت أمِس۔ یہِ چھُ یِوان ملکیتس منٛز۔ اوکے، اَتھ منٛز چھُ مےٚ سوال اکھ یِوان کہِ ییٚلہِ أسۍ ملکیت لینڈ چھِ وٕچھان، اَتھ سۭتۍ چھِ أسۍ باقٕے لینڈ تہِ وٕچھان۔ فار ایگزامپل، نِشاط سایڈس چھِ أسۍ وٕچھان یا تَپٲرۍ چھِ آمٕژ لُکن ایز اَ گفٹ دِنہٕ یا ایز اَن باے ہری سنگھن ییٚلہِ دور چھُ اوسمُت، تَمہِ ساتہٕ چھُ لُکن آمُت تبادلہٕ دِنہٕ۔ یا أسۍ چھِ وٕچھان گاہ چرٲے چھِ اَسہِ اکھ کامن وٲڈ کٔشیٖرِ منٛز وٕنکیٚس یِوان وٕچھنہٕ۔ بیٚیہِ چھِ أسۍ وٕچھان باقٕے کینٛہہ ٹرمینالجیز، لایک یُس أسۍ وَنو أسۍ، مطلب ٹایپس آف لینڈ کیٛاہ کیٛاہ چھِ اَسہِ یِوان اِن ٹرمز آف ملکیت کیٛاہ گوٚو، یُس یہِ دفعہ 8 کیٛاہ گوٚو، کسٹوڈین لینڈ کیٛاہ گوٚو، گاہ چرٲے کیٛاہ گٔے۔ سو اَتھ پٮ۪ٹھ ؤنۍ تو اَسہِ تھوڑا ہاے لایٹ۔ ملکیت ووٚن مےٚ تۄہہِ، ملکیت کیٛاہ گوٚو؟ آ، دفعہ، یہِ چھُ وَنان تُہۍ یہِ گاسہٕ چرایی، یہِ چھُ سرکٲرۍ زٔمیٖن آسان، یہِ چھُ آسان چاروایَن ہٕنٛدِ خٲطرٕ گورمنٹن آیڈینٹِفایڈ کوٚرمُت، ہسا یہِ زٔمیٖن ہسا چھُ چاروایَن خٲطرٕ، یِم ہسا ہٮ۪کن اَپٲرۍ زٔمیٖندار گُپن وُپن رٔچھِتھ یا پنٕنۍ چاروٲے رٔچھِتھ اَپٲرۍ، تہٕ یہِ ہٮ۪کان، اَتھ چھِنہٕ سیل گژھان کینٛہہ۔ اوکے، اَتھ چھِنہٕ سیل ہٮ۪کان گٔژھِتھ۔ نہ حظ، یہِ چھُ گورمنٹ لینڈ روزان۔ گورمنٹ لینڈ، یَتھ چھِنہٕ سیل۔ اگر اَتھ اینکروچمنٹ چھِ آسان لُکن ہٕنٛز؟ سُہ چھُ غلط تِمو کوٚرمُت، سُہ چھُنہٕ لیٖگلی ویلِڈ تِمن آسان کِہیٖنۍ۔ اوکے، سو أسۍ چھِ وۄنۍ دفعہ 4 یا دفعہ 8 چھِ أسۍ وٕچھان۔ What are those? دفعہ 4، دفعہ 8 چھُ گژھان، یہِ چھُ کٲشِر پٲٹھۍ اگر مےٚ اَتھِ کٲنٛسہِ ہُنٛد زٔمیٖن آسہِ اِن پوزیشنس منٛز، پتہٕ چھُ دفعہ 4، دفعہ 8 گژھان۔ تہٕ یہِ ہٮ۪کو أسۍ، اگر تٔمِس یہِ ڈایریکٹ آسہِ گوٚمُت، یہِ دفعہ 4، دفعہ 8 آسہِ أمِس ڈایریکٹ گوٚمُت مٲلکس، تہٕ یہِ ہیٚکہِ یہِ، أمِس گژھن آسٕنۍ اَتھ تقریٖباً 12-13 ؤری قبضس منٛز، تہٕ یہِ ہیٚکہِ یہِ کٕنِتھ۔ مگر یُس پتہٕ یہِ زٔمیٖن ہیٚیہِ، سُہ ہیٚکہِ نہٕ یہِ پتہٕ کٕنِتھ کینٛہہ۔ گوٚو یہِ ہٮ۪کو اَکہِ لَٹہِ سیل کٔرِتھ، یہِ ہٮ۪کو نہٕ أسۍ ٹرانزیکٹ کٔرِتھ دۄہ دۄہے کینٛہہ۔ اوکے۔ أسۍ وٕچھو الاٹمنٹس، بہٕ تۄہہِ وَنو، یہِ ہری سنگھ کہِ وقتہٕ چھُ اکھ اوسمُت اَسہِ ییٚتہِ لینڈ ریونیوز، تَمہِ ساتہٕ ہسا اوس الاٹمنٹس یِوان دِنہٕ باے ہری سنگھ، سُہ ہسا اوس کانٛہہ جاے رَٹان، پَتہٕ اوس سُہ لُکن دِوان پننہِ تَتھ تبادلہٕ بیٛاکھ اکھ زٔمیٖن، گوٚو تَتھ ٲسۍ وَنان أسۍ الاٹمنٹ زٔمیٖن۔ سُہ زٔمیٖن کیٛاہ چھُ آسان تہٕ سُہ کِتھ کٔنۍ ہٮ۪کو ٹرانزیکٹ کٔرِتھ؟ سُہ تہِ ہٮ۪کو یِتھَے پٲٹھۍ ٹرانزیکٹ کٔرِتھ، تَتھ چھِ أسۍ پوزیسری رائٹس وَنان۔ یِم چھِ أمِس، تَتھ چھِنہٕ ملکیت آسان سۄ کینٛہہ، تِم چھِ آسان پوزیسری رائٹس۔ اوکے۔ مگر سُہ تہِ چھُ، تَتھ تہِ چھُ سیل ڈیٖڈس باضٲبطہٕ وغیرہ، سُہ تہِ چھُ گژھان۔ سُہ چھا ہٮ۪کان أسۍ کٕنِتھ؟ کٕنِتھ، آ، بِلکُل۔ تَتھ چھا ٹرٛانسفرمیشن آف the ownership گژھان؟ پوزیسری رائٹس۔ پوزیسری رائٹس چھِ وَنان، چھُ ٹھیٖک۔ یہِ گژھِ نہٕ، اونرشپ گژھِ نہٕ، رائٹس گژھِ نہٕ چینج کینٛہہ، مگر پوزیشن ہیٚکہِ نفر رٔٹِتھ، سُہ ہیٚکہِ تَتھ ڈیولپ کٔرِتھ، سُہ ہیٚکہِ تَتھ پَنُن کانٛہہ چیٖز یوٗز کٔرِتھ۔ بِلکُل، بِلکُل۔ اوکے، اگر أسۍ وٕچھو یہِ زٔمیٖن in terms of common horror stories، مطلب، چھِ واریاہ کینٛہہ اِنسان سونٛچان اِن ٹرمز آف، کھوژان چھِ، کھوژوٕنۍ کَتھٕ چھِ أسۍ بوزان۔ معٲفی دیٖزیو، مےٚ چھُنہٕ کٲشُر زیادٕ تَگان کینٛہہ۔ کینٛہہ چھُنہٕ۔ کیٛاہ، بہٕ چھُس نہٕ انگریز تہِ چھُس نہٕ کینٛہہ، مگر بہٕ چھُس کٲشرُے، but I have been in Dubai۔ تہٕ بہٕ چھُس کوٗشِش کران آز کہِ بہٕ کَرٕ کٲشِر پٲٹھۍ سٲرٕے کَتھ۔ تہٕ اگر أسۍ وٕچھو، یُس اَسہِ یہِ ہارر سٹوریٖز چھِ اَسہِ مےٚ بوٗزمٕژ یا میٲنۍ جدو چھِ بوٗزمٕژ یا یِم سٲری چھِ أسۍ بوزان عام تر کہِ لُکن ہسا چھِ واریاہ فراڈز گژھان ریئل ایسٹیٹس منٛز۔ یہِ ریئل ایسٹیٹ ہسا چھُنہٕ ٹھیٖک چیٖز، اَتھ منٛز چھُنہٕ اِنسانَس وَسنُے، اَتھ منٛز یہِ چیٖز گژھِ نہٕ اِنسان کَرنُے۔ یہِ چھا پوٚز؟ یہِ چھا کُنہِ حدس تام ٹھیٖک؟ وٕچھ حظ، مےٚ ووٚن گۄڈٕنیتھٕے کہِ یُس یہِ ہٮ۪نہٕ وول آسہِ، یہِ ہٮ۪نہٕ وول یُس چھُ، یہِ گژھِ آسُن چالاک۔ أمِس گژھن یِمن چیٖزن ہٕنٛز، مےٚ سٹارٹسٕے تۄہہِ ووٚنوٕ، یِمن چیٖزن ہٕنٛز گۄڈَے پتہ، کنفرم کرٕنۍ گۄڈَے۔ یہِ گژھِ نہٕ تیٚلہِ پتہٕ پریشان کینٛہہ۔ پریشان گژھِ نہٕ یہِ کینٛہہ۔ گوٚو اگر یِم چیٖز یہِ گۄڈَے وٕچھِ۔ گوٚو اکھ ریئل ایسٹیٹ چھُ اصل چیٖز اگر أسۍ اِنسان سونٛچہِ۔ بِلکُل، یہِ چھُ اصل چیٖز، ییٚتہِ تھرٛوٗ گژھِ، مگر زیادٕ اصل چھُ یِم رجسٹرڈ آسان۔ تِہنٛدِ تھرٛوٗ گژھِ، تِم گژھِ زیادٕ اصل۔ اوکے، سو اگر أسۍ وٕچھو، اگر أسۍ تُہُنٛد ایکسپیرینس، تۄہہِ چھُو ماشاء اللہ been in this business from last 20-25 years, and talking about that، تۄہہِ کوٗتاہ ڈیولپمنٹ وٕچھِو اِن ٹرمز آف اگر کٲنٛسہِ اکھ 100 رۄپیَس کانٛہہ زٔمیٖن آسہِ ہیوٚتمُت پرٛانِس زمانَس منٛز یا let's say 50 ؤری برونٛٹھ، تہٕ وٕنکیٚس چھُ سُہ زٔمیٖن لوان رۄپیہِ کرور، رۄپیہِ 1.5 کرور، یا أسۍ چھِ پننہِ جایہِ نِشاط چھِ أسۍ روزان، ٹھیٖک چھِ حظ؟ تَتھ علاقَس منٛز چھِ أسۍ وٕچھمُت، تَتہِ ہسا گٔے 10 ؤری برونٛٹھ ہسا اوس کانٛہہ اکھ پرایس، وٕنکیٚس ہسا آو بیٛاکھ پرایس۔ تُہنٛدِ حساب چھا یہِ اصل چیٖز اَتھ منٛز پونٛسہٕ ترٛاوُن زٔمیٖنَس منٛز؟ نہ، یہِ چھُ اصل، اگر کٲنٛسہِ زٔمیٖن آسہِ ہیوٚن، یہِ چھُ بڑٕ بہتریٖن چیٖز، اَتھ چھُنہٕ کینٛہہ، اَتھ چھُنہٕ نۄقصان چھُنہٕ کینٛہہ۔ نۄقصان چھُنہٕ کینٛہہ۔ نہ، نہ، اَتھ چھُ دۄہ کھۄتہٕ دۄہ چھِ ریٹ بڑان۔ تہٕ یہِ چھُ اصل چیٖز، اگر انویسٹمنٹ اَتھ منٛز پونٛسہٕ کرِ انویسٹ، تہٕ تۄہہِ چھا کینٛہہ لُکھ وٕچھمٕتۍ یِمن نِش تۄہہِ نِش ڈاکیومنٹ بَنٲے یا یِمن نِش تۄہہِ نِش رجسٹرڈ بَنے، تِم گٔے خۄش پگاہ 10 ؤری بعد، 5 ؤری بعد؟ بِلکُل، بِلکُل۔ آ، بِلکُل۔ گوٚو یہِ چھُ اصل چیٖز۔ وُنیُک تام چھُنہٕ مےٚ بوٗزمُت کینٛہہ، نہ چھُ وٕچھمُت مےٚ کہِ ییٚمۍ زٔمیٖن ہیوٚت تٔمِس گوٚو نۄقصان۔ نہ، رۄپیہِ 10 بڑیسٕے۔ رائٹ۔ مگر یہِ گژھِ آسُن، سُہ گژھِ لیگلی سٲری چیٖز گۄڈٕ کرٕنۍ۔ بِلکُل، آ۔ نتہٕ ہیٚکہِ سُہ کُنہِ سکیمس منٛز پھٔسِتھ۔ آ، رائٹ۔ بِلکُل۔ اکھ، ظہوٗر صٲب، اکھ کامن سوال چھُ، بہٕ چھُس، أسۍ چاہان کہِ تُہۍ تھرٛوٗ آوَر میٖڈیم کشمیٖری ریئلٹر ؤنِو تُہۍ لُکن کہِ اگر کانٛہہ نفر کانٛہہ زٔمیٖن ہیوٚت وۄنۍ، ٹھیٖک چھا، أمِس گٔے سٲری ڈاکیومنٹیشن کٔر أمۍ کنفرم، تہٕ پتہٕ کیٛاہ کیٛاہ، کۄس کۄس ڈاکیومنٹیشن گژھِ یہِ کرُن اِن ٹرمز آف یُس یہِ پننِس ناوس یہِ زٔمیٖن کرِ، اکھ بایَر أکِس پننِس، مطلب، فار ایگزامپل، اکھ سیلر چھُ، یہِ چھُ اکھ بایرس نِش گژھان، اکھ بایَر چھُ اکھ زٔمیٖن ہٮ۪وان، یہِ کیٛاہ کیٛاہ ڈاکیومنٹیشن گژھِ کرُن اتھ خٲطرٕ پننِس ناوس یہِ زٔمیٖن کرنہٕ خٲطرٕ؟ پروسیس کیٛاہ چھُ؟ ساروی کھۄتہٕ برونٛٹھ چھُ أمِس آن لاین ایپلاے کرُن فردٕ خٲطرٕ۔ فرد ییٚمہِ ساتہٕ أمِس اِشوٗ گژھِ، اَمہِ پتہٕ چھِ أمِس سیل ڈیٖڈ ایگزِکیوٗٹ کرٕنۍ۔ سیل ڈیٖڈس منٛز گژھِ فارملٹیٖز برابر، سِگنیچٲرٕس، ای سٹیمپٕس، رجسٹریشن فیٖس، باقٕے کیٛاہ آسہِ أمِس برُن۔ تہٕ بیٚیہِ گژھِ سِگنیچٲرٕس ڈاکومنٹن۔ اَمہِ پتہٕ چھُ یہِ آن لاین بیٚیہِ رَٹُن اَتھ ڈیٹ سب رجسٹرارس نِش، کنسٔرن سب رجسٹرارس نِش ڈیٹ رَٹُن۔ ییٚمہِ ساتہٕ ڈیٹ روٚٹ أمۍ، اَمہِ دۄہ چھُ دۄنوٕنی پارٹین وَسُن۔ بیٚیہِ یِم اَتھ وِٹنیسز آسن، آیڈینٹیفایڈ آسہِ، تٔمِس چھُ وَسُن، تٔمِس چھُ سب رجسٹرارس سۭتۍ، سب رجسٹرار ییٚمہِ ساتہٕ ڈیٹ تٔمِس دِیہِ، تہٕ تَمہِ دۄہ چھِ أمِس رجسٹریشن اَتھ کَرٕنۍ۔ رجسٹریشن گٔے، یُتُے یوت چھُنہٕ پَتہٕ رجسٹریشن گٔے تہٕ بَس، واریاہ چھِ اَتھ لُکھ اَتھ منٛز، تِمَن چھَنہٕ پَتہ کِہیٖنۍ آسان۔ اَمہِ پَتہٕ چھُ اَتھ، ییٚمہِ ساتہٕ أمۍ ڈاکومنٹ واپَس روٚٹ سب رجسٹرارس نِش، تہٕ أمِس چھُ پَتہٕ ایپلاے کَرُن بیٚیہِ آن لاین میوٗٹیشنہٕ خٲطرٕ۔ اوکے۔ یُتھ یہِ ریونیو ڈپارٹمنٹس منٛز أمۍ سٕنٛدِس ناوس اینٹری گژھِ۔ اوکے۔ یہِ چھُ ضروٗری۔ اگر أسۍ میوٗٹیشن چھِ وَنان، أسۍ چھِ اکھ میوٗٹیشن نِوان، سُہ گوٚو کٲشِر پٲٹھۍ انتقال یا انتخاب؟ انتقال، انتقال۔ انتقال۔ آ، انتقال گژھِ پتہٕ أمِس پننہِ ناوٕ۔ پننہِ ناوٕ چھُ أمِس أمۍ سٕنٛدِ انتقال ناوٕ کرُن۔ ژھیٚنہِ، یہِ گژھِ پتہٕ پننہِ ناوٕ أمِس انتقال۔ گوٚو یہِ چھُ آسان اکھ آیڈنٹٹی، یہِ چھُ أکۍ سٕنٛدِ ناوٕ منٛز ژھٮ۪نان، پتہٕ بیٚیہِ سٕنٛدِ ناوٕ منٛز کھسان۔ اوکے۔ تہٕ اگر أسۍ وٕچھان چھِ، مےٚ کیٛازِ پرٛژھ یہِ سوال؟ أسۍ چھِ وٕچھان وے day in day out, people are like، تِمو ہیوٚت کانٛہہ زٔمیٖن، پگاہ چھُ بیٛاکھ کانٛہہ نفر یِوان، سُہ ہسا چھُ وَنان، یہِ ہسا چھُ میون زٔمیٖن، ٹھیٖک چھا؟ مطلب، سُہ کلیم کران اونرشِپ اَتھ پٮ۪ٹھ۔ تَمہِ نِش بچنہٕ خٲطرٕ کیٛاہ کیٛاہ چیٖز گژھن آسٕنۍ؟ اس لیے پرٛژھ مےٚ یہِ سوال تۄہہِ کہِ سُہ گژھِ نہٕ پگاہ بیٛاکھ نفر یُن تہٕ سُہ گژھِ نہٕ کلیم کرُن کہِ یہِ زٔمیٖن چھُ میون۔ وٕچھ حظ، یہِ چھُ ساروی کھۄتہٕ چھُ نَنان یہِ ریونیو ڈپارٹمنٹس منٛز یہِ زٔمیٖن کُہُنٛد چھُ۔ اوکے۔ ییٚتہِ ریکارڈ چھُ۔ تٔمۍ سٕنٛدِ نِش نَنہِ پٹوٲری حلقہ یُس آسہِ، تٔمِس نِش نَنہِ یہِ کہِ یہِ زٔمیٖن کُہُنٛد، ٹایٹل کُہُنٛد چھُ۔ بیٚیہِ چھُ قبضہٕ کُہُنٛد چھُ۔ اوکے۔ یِم زٕ چیٖز چھِ ضروٗری۔ تہٕ اگر ٹایٹل میون آسہِ، پوزیشن آسہِ میٲنۍ، ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ کلیم کٔرِتھ، یہِ ہسا چھُ میون لینڈ؟ اوکے، ٹھیٖک، ٹھیٖک۔ گوٚو، ییٚمِس سٕنٛز پوزیشن چھِ، یہِ چھِ تٔمۍ سُنٛدُے اونرشِپ یِوان لیگلی۔ بیٛاکھ نفر ہیٚکہِ نہٕ اَتھ پٮ۪ٹھ کلیم کٔرِتھ کِہیٖنۍ، یہِ ہسا چھُ میون زٔمیٖن۔ کِتھ پٲٹھۍ کَرِ؟ آ، اگر وۄنۍ تٔمۍ کُنہِ طریٖقہٕ آسہِ تٔمِس کُنمُت یا کانٛہہ چیٖز، تٔمِس چھِ ڈاکومٮ۪نٛٹ پیش کَرٕنۍ، یہِ ہسا چھُ مےٚ ہیوٚتمُت، مےٚ ہسا چھِ ڈاکومٮ۪نٛٹ اَتھ، یہِ ہسا چھُ مےٚ ہیوٚتمُت، تَتھ صوٗرتَس منٛز ہیٚکہِ سُہ کلیم کٔرِتھ، یہِ ہسا چھُ میون لینڈ۔ اوکے۔ ییٚلہِ أسۍ وۄنۍ چھِ کران وٕنکیٚس ڈیٖلِنٛگ کہِ یُس سیلر تہٕ بایَر آسہِ، تِم کِتھ کٔنۍ، اگر أسۍ چھِ وَنان سپیٖکنٛگ آف ؤربل ایگریمنٹس، ٹھیٖک چھا، یا is verbal agreement legal؟ یُس أسۍ ٲسہٕ سۭتۍ چھِ کانٛہہ کَتھ کران، مطلب فار ایگزامپل بہٕ گوٚوُس أکِس سیلرَس نِش، مےٚ ووٚن أمِس، بایا، مےٚ ہسا چھُ یہِ زٔمیٖن ہیوٚن، یہِ چھُ پَنُن وَنان، ہسا بہٕ ہسا کٕنَے ییٖتِس یہِ زٔمیٖن، and it's a verbal agreement، أسۍ چھِنہٕ أمِس ہٮ۪وان اَتھ پٮ۪ٹھ لیکھِتھ کُنہِ جایہِ کِہیٖنۍ، ژےٚ چھُے ییٖتِس یہِ کٕنُن۔ پَگاہ ییٚلہِ اَتھ پٮ۪ٹھ ٹٔرم چھِ گژھان، is that legally verified؟ سُہ چھُ بہٕ ہٮ۪کا پَگاہ ایٖمانَس پٮ۪ٹھ ڈِپینڈ، کٕنَن وٲلِس کیُتھ ایٖمان روزِ، کہِ سُہ تھایا پننہِ زبٲنۍ پٮ۪ٹھ برابر، روزیا سُہ مطمئن یا یہِ کِنہٕ کِہیٖنۍ نہٕ۔ مگر سُہ ہٮ۪کو أسۍ لیگلی بہٕ تٔمِس کُنہِ نہ، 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 سُہ ہیٚکہِ پگاہ نکار تہِ کٔرِتھ۔ سُہ ہیٚکہِ پگاہ نکار تہِ کٔرِتھ۔ بِلکُل۔ سو تَمہِ خٲطرٕ بہتر چھُ سٹارٹسٕے ایگریمنٹ ٹُو سیل ایگزیکیوٹ کرُن پارٹین برونٛٹھ، تَتھ باضٲبطہٕ وِٹنس وِٹنس تھاوٕنۍ، سُہ چھُ بہتر۔ کُنہِ أکِس ٹٔرمس پٮ۪ٹھ یُس تٔمۍ ریٹ آسہِ بِلکُل، بِلکُل، تَتھ منٛز چھِ ریٹ تہِ یِوان لیکھنہٕ، تَتھ منٛز ٹٔرمز اینڈ کنڈِشنز تہِ یِوان لیکھنہٕ ایگریمنٹس منٛز، تہٕ سُہ چھُ بہتر بنسبتہِ ؤربل ایگریمنٹ کھۄتہٕ۔ اوکے، وۄنۍ چھِ مےٚ کینٛہہ سوالات، because recently Omar Abdullah صاحب یُس اَسہِ چھُ چیف منسٹر، تٔمۍ أنۍ کینٛہہ پالیسیز کٔشیٖرِ منٛز یِم تھوڑا ایمینڈ گٔے، یَتھ منٛز TDR چھُ، ٹرانسفر ڈیولپمنٹ رجسٹریشنز، یِم مطلب فار ایگزامپل یَتھ اگر کٲنٛسہِ ہُنٛد زٔمیٖن چھُ، یہِ ہسا ہیٚکہِ بیٚیہِ کِس دِتھ اَتھ ڈیولپ کرنہٕ خٲطرٕ۔ یہِ چھُ اکھ نوٚو، یُس اَسہِ گۄڈٕ ٲسۍ یِوان، اگر ییٚمۍ سُنٛد زٔمیٖن اوس آسان، سُے یوت اوس ہٮ۪کان بَنٲیِتھ، کیٛازِکہِ یُس أربن پالیسیز آیہِ کٔشیٖرِ منٛز، تَتھ منٛز چھِ یہِ یِوان وَننہٕ، عمر عبداللہن کٔر تَتھ منٛز یِم چینجز کہِ کانٛہہ تہِ نفر اگر تِم پوٗل آف لینڈ کرن، اگر أسۍ 10 زٔمیٖندار پانہٕ ؤنۍ زٔمیٖن پوٗل کرن، and they can give the rights to the somebody else to develop it۔ ٹھیٖک چھِ حظ؟ بیٛاکھ نفر ہسا ہیٚکہِ یِتھ، سُہ ہسا ہیٚکہِ ڈیولپ کٔرِتھ۔ یہِ کتھ حدس تام چھِ صحیح؟ یہِ چھُ حظ، تَمہِ خٲطرٕ چھِ تٔمِس، یُس یہِ اونر چھُ آسان، تٔمِس چھِ باضٲبطہٕ پاور آف اٹارنی أمِس دِنۍ کہِ ژٕ ہسا ہٮ۪کَکھ میون زٔمیٖن ڈیولپ کٔرِتھ، یہِ ہسا ژٕ کنسٹرکشن کٔرِتھ یا کینٛہہ کٔرِتھ اَتھ پٮ۪ٹھ، تَتھ صوٗرتَس منٛز ہیٚکہِ سُہ کٔرِتھ۔ گوٚو، اکھ نفر ہیٚکہِ نہٕ، اگر نہٕ مطلب فار ایگزامپل مےٚ چھِ زٔمیٖنَس 100 کنال، تہٕ اَتھ پٮ۪ٹھ ہیٚکہٕ بہٕ پلاٹ ژٔٹِتھ یا کینٛہہ ژٔٹِتھ، اَتھ پٮ۪ٹھ چھِ مےٚ کینٛہہ پونٛسہٕ لگان، بہٕ ہیٚکہٕ نہٕ پَنٕنۍ تِم پونٛسہٕ لٲگِتھ کِہیٖنۍ، بہٕ ہیٚکہٕ مگر یہِ کٲنٛسہِ بیٚکِس ڈیولپ خٲطرٕ دِتھ۔ دِتھ، بِلکُل۔ تَتھ بَنہِ باضٲبطہٕ ایگریمنٹ۔ اٹارنی، پاور آف اٹارنی بناوٕنۍ باضٲبطہٕ، ہسا بہٕ چھُس اتھارٹی دِوان کہِ یہِ ہسا ہیٚکہِ اَتھ پٮ۪ٹھ کنسٹرکشن کٔرِتھ، باقٕے قٕصہٕ کٔرِتھ وغیرہ کٔرِتھ۔ اَتھ چھا کینٛہہ روٗلِنگس آسان، کینٛہہ مطلب اِن ٹٔرمز آف کانٛہہ لا، کینٛہہ کلاز یِم اَتھ منٛز أسۍ ڈِسکس ہیٚکو کٔرِتھ؟ تِم چھِ تۄہہِ کنسٔرن یِم ایڈوکیٹس آسان یا پیٹِشن رایٹرس آسان، تِمن چھِ پتہ اَتھ منٛز کُس کُس کلاز چھُ اَسہِ لیکھُن تہٕ کیٛاہ چھُ کرُن اَسہِ۔ اوکے۔ ظہور صاحب، ابھی ہم یہاں بیٹھ بیٹھ کے ایک ویور سے ہمارے سوال آتا ہے، کیونکہ ہم سب لوکل ہی ہے یہاں کے اور ہر کسی کے پاس تھوڑا تھوڑا زمین ہے، کسی کے پاس زیادہ ہے۔ تو ایک ویور کا ہمارا یہ سوال ہے، مطلب جو ابھی ہم یہاں پہ بیٹھے ہیں، تو ہم دیکھنا چاہیں کیا کیا سوال ہے، سو that ہم ایک کامن ویورز کے لیے بھی یہ سوال ہوگا، کیونکہ یہ کامن پرسن ہی ہے۔ سو اس حساب سے ہم جب سوال لیں گے، اس کو ہم جواب دے سکتے ہیں۔ ہم دیکھتے ہیں کیا سوال ہے ان کا، so that we can help them to resolve it۔ ٹھیک۔ سر، میرا ایک سوال ہے کہ جو ہم زمین لیتے ہیں، اس میں ہم جو ٹیکس دینا پڑتا ہے گورنمنٹ کو، I don't know the word، us tax کو ہم کیا بولتے ہیں، کیسے ڈسکرائب کرتے ہیں؟ کیا یہ ٹیکس ویری کرتا ہے؟ اگر میرے پاس ایگریکلچر لینڈ ہے، اس میں الگ ٹیکس لگتا ہے، یا کمرشل لینڈ ہے، اس میں الگ ٹیکس لگتا ہے؟ یہ ٹیکس کیلکولیٹ کیسے ہوتا ہے؟ یہِ چھُ، اَتھ چھِ زٕ چیٖز آسان حظ، اَکھ گٔے سٹیمپ ڈیوٹی، بیٚیہِ گٔے رجسٹریشن فیٖس۔ سٹیمپ ڈیوٹی چھِ اگر لیڈیٖز ہے، تٔمِس چھِ 3% سٹیمپ ڈیوٹی دِنۍ۔ اگر جینٹس ہے، تٔمِس چھِ 7% سٹیمپ ڈیوٹی دِنۍ۔ اگر کپل ہے، تٔمِس چھِ 5% سٹیمپ ڈیوٹی دِنۍ۔ اَمہِ مٔزیٖد روٗد رجسٹریشن فیٖس، تٔمِس چھِ 1200 رۄپیہِ پر لیکھ أمِس رجسٹریشن فیٖس بَرُن۔ اوکے، گوٚو زٕ چیٖز چھِ آسان یِم أسۍ ایکسٹرا گورنمنٹس کُن چھِ بَرٕنۍ۔ بِلکُل۔ اکھ گوٚو رجسٹریشن فیٖس، یُس رجسٹریشن فیٖس، 1200 رۄپیہِ چھِ گژھان پر لیکھ، تہٕ بیٚیہِ چھِ بیٚیہِ گوٚو سٹیمپ ڈیوٹی۔ سٹیمپ ڈیوٹی گٔے لیڈیٖز 3%، جینٹسس گٔے 7% تہٕ کپلس گٔے 5%۔ Okay, please. مےٚ چھُ بیٛاکھ سوال، کیٛاہ یہِ چھا ویری گژھان؟ سے فار ایگزامپل، بہٕ چھُس سرینگرس منٛز گژھان، میٲنِس لینڈس گژھِ 7% یا 3%، یا بہٕ چھُس گامس منٛز بسان، اتھ چھا کُنی ریٹ آسان کِنہٕ اتھ چھِ اربن؟ ریٹ چھِ کُنی۔ ریٹ چھِ کُنی۔ So there is no difference in urban and rural developments. Rate چھِ روزان سیم، مگر یہِ چھِ ڈِفرنٹ گژھان۔ 3%، 5%، 7% ریٹ کُنی۔ جینڈر حساب چھِ گژھان یہِ، یا اگر مرد آسہِ یا زٔنۍ آسہِ، یا اگر کپل آسن، تَتھ چھِ ڈِفرنٹ ڈِفرنٹ پرائسز گژھان۔ مگر یُس یہِ رجسٹریشن چھےٚ سیم آسان، 1200 چھِ روزان۔ Registration same. تَتھ چھِنہٕ ڈِفرنس گژھان کینٛہہ۔ تَتھ چھِنہٕ ڈِفرنس گژھان کینٛہہ۔ پلیز۔ اَتھ منٛز چھُ سر بیٛاکھ سوال مےٚ، اَتھ منٛز چھا اَسہِ کینٛہہ اِنکم ٹیکسُک کینٛہہ پورشن پٮ۪وان دیُن اَتھ لینڈَس منٛز، کِنہٕ اَتھ منٛز چھِ خٲلی سٹیمپ ڈیوٹی تہٕ رجسٹریشن فیس دیُن آسان؟ آ، یہِ سوال ووٚنوُ تۄہہِ اَصٕل کہِ اَتھ چھُ، اگر 50 لَچھ ابو گژھِ کنسِڈریشن اماوُنٹ، تَتھ چھُ اَسہِ 1% بَرُن TDS۔ TDS چھُ پٮ۪وان بَرُن سیلرَس حظ کہِ بایرَس چھُ پٮ۪وان یہِ بَرُن؟ یہِ چھُ اصلی بَرُن، اَتھ کیٛاہ چھِ وَنان حظ، یُس سیلرَس۔ مگر بَرُن چھُ یہِ بایرَس۔ بَرِ buyer on the behalf of seller. Seller, آ۔ پَتہٕ چھُ سیلر کران پَتہٕ اَتھ انکم ٹیکس فایل، سو that تِم ہٮ۪کن یِم واپس یہِ پَنُن واپس کٔرِتھ، یا اگر تِمن انکم زیادٕ ٲس، تِم ہٮ۪کن نہٕ یہِ واپس فایل کٔرِتھ کِہیٖنۍ۔ آ۔ سُہ چھُ پَتہٕ انکم ٹیکسس منٛز، سُہ ہیٚکہِ رِفنڈ کٔرِتھ یہِ کِنہٕ کِہیٖنۍ، سُہ چھُ تٔمِس پَتہٕ۔ اوکے، سو I hope ریاض صاحب، آپ کے سوالوں کا جواب مل گیا ہوگا ماشاءاللہ اس میں۔ تو ابھی کوئی اور سوال کسی کو یہاں پہ locally, so that we can help them. سوال ہے آپ سے۔ تو میرا سوال یہ ہے کہ ہمارے کمیونٹی میں بہت سارے ایسے لوگ ہیں کہ جن کو نہیں پتا ہے کہ لائک they are illiterate. Okay. تو how can they identify کہ کون سا بروکر صحیح رہے گا، کس کے پاس ہمیں اپروچ کرنا ہے، so that they can proceed all the things is needed in the property dealing وغیرہ۔ دیکھو، اگر آپ ایز اے بروکر میں ڈفرنس لے رہے ہیں، ہم لوکل بروکر اور ایک رجسٹرڈ اور کوالیفائڈ بروکرز ہوتے ہیں، اس میں آپ یہ دیکھ سکتے ہو کہ جو ایک کوالیفائڈ بروکر ہوتا ہے، he has a knowledge about paperwork, they have a standing counsels with them, ان کے پاس لائرز رہتے ہیں اپنے پاس، جو کہ وہ ڈاکیومنٹ جو کرتے ہیں، ہر کوئی چیز ڈاکیومنٹڈ کرتے ہیں، وربلی کوئی چیز کرتے نہیں ہیں۔ ان میں کچھ ڈفرینسز ہوتے ہیں۔ جو بھی اگر آپ لوکل بروکر کے پاس جائیں گے اور اس کے پاس کوئی ڈاکیومنٹ نہیں ہوگا، وہ آپ کو کوئی ڈاکیومنٹ نہیں دے گا، یا آپ بائر کے لیے ایز اے جاؤ یا ایز اے سیلر جاؤ، وہ آپ کو کوئی ڈاکیومنٹ نہیں دے گا۔ وہ آپ کو بولے گا، ٹھیک ہے، میں آپ کی زمین بیچ رہا ہوں مارکیٹ میں، and let me help you to sell it. وہ آپ کو اتنا کر سکتا ہے۔ بٹ جو ایک رجسٹرڈ بروکر ہوتا ہے، وہ ایک باضابطہ آپ سے ایک کانٹریکٹ بناتا ہے۔ اس کانٹریکٹ کے تحت وہ، اگر آپ سیلر ہو تو آپ کو مارکیٹنگ کرتا ہے، سائٹ وزٹس کرواتا ہے، ہر کوئی پروسیس جو ایک اس سیل کو کنورٹ کرنے کے لیے ہوتا ہے، وہ سارا بروکر سنبھالتا ہے۔ اینڈ that to, یہ بروکر رجسٹرڈ ہوتے ہیں ود the government, سو ان کے پاس ایک لائسنسز ہوتی ہے جو کہ آپ کو پہلے ویریفائی کرنا ہے، جو کہ آپ کو مین ڈفرنس کر سکتا ہے ایک لوکل اور ایک کوالیفائڈ بروکر میں۔ I hope the question is answered. Okay, so Zahoor Saab, thanks for being here today. Sure. Very much helpful. مطلب ماشاءاللہ ہم نے ایک اچھا کانٹینٹ لوگوں کے لیے بنایا یہاں پہ کہ کیسے ہم ریئل اسٹیٹ میں جو بھی ہمارے مسکنسیپشنز تھے یا ہماری لوکل آڈینس کے لیے تھے، سو ان کے لیے آپ نے بہت اپنا ٹائم دیا۔ پہلے، سب سے پہلی چیز، آپ نے اتنا ٹائم دیا کیونکہ وکیلوں کے پاس ٹائم نہیں رہتا ہے، آئی نو۔ سو بٹ آپ نے ٹائم دیا لوگوں کو یہاں دینے کے لیے۔ ہم کوشش کریں گے انشاءاللہ، اگر کوئی سوال ہمارے پاس اور آیا ہمارے آڈینس سے یا ہمارے ویورز سے، تو ہم وہ آپ سے پوچھ کے ان کو ایک ریفرنس دیں گے۔ سو اس ریفرنس کے لیے ہم ان کو، اگر آپ کو ریچ آؤٹ کرنا ہوگا تو وہ کیسے ریچ آؤٹ کریں گے آپ کو؟ وہ ہمارے آفس میں آ سکتے ہیں، میں نے پہلے ہی اپنا ایڈریس دے دیا، ہم اس کو پوری طرح سے جانکاری دیں گے۔ اوکے، سو اگر وہ لوگ سوال ہوں گے کچھ، وہ ہم آپ تک پہنچائیں گے اور آپ ان کو انشاءاللہ ہم جواب دیں گے، سو that آپ ہمارے آڈینس کے لیے ایک اچھا ایک آئیڈیا رہے گا کہ ریئل اسٹیٹ میں کیسا پیسہ ڈالنا ہے اور کیسے ٹرانزیکشن کرنا ہے۔ بالکل۔ اور it was very, like, many laws were discussed, regulations ہم نے ڈسکس کیا ماشاءاللہ یہاں پہ، تو بہت اچھا لگا۔ سو let's see, ہم اپنے ویورز کو بول رہے ہیں کہ I will make sure that ہم ایسا کانٹینٹ روز بنائیں، ہم not روز بنائیں، کہ ہم ایسا کانٹینٹ بنائیں سو that ہم اپنے ویورز کے لیے یہ ہیلپ کریں کہ ان کو ریئل اسٹیٹ میں جو بھی پرابلمز آ رہی ہے in terms of law, in terms of architect, in terms of engineering, ان میں ہیلپ کریں گے اور وہ لوگ اس سے، ہمارے پوڈکاسٹ سے تھوڑا سمجھ سکتے ہیں اور ایک انفارمیشن لے سکتے ہیں جو کہ ایک زندگی ضروریات ہے ڈے ٹو ڈے میں for their real estate, and they can take it from there. So I will just say, before leaving, السلام علیکم to everyone and very much thankful sir, آپ یہاں پہ آئے، ہم لوگوں کو ٹائم دیا، ہم سب بہت آبھاری ہیں آپ کے، آپ یہاں پہ آئے۔ Thank you very much. السلام علیکم۔ السلام علیکم۔